تمام شہداءن ہٕنٛدِس ناوس پٮ۪ٹھ، بالخصوص یِم زن رئیس تہٕ سردار آقائے رئیسی اوس، یِمن سارنٕے شہداءن ہٕنٛدِ باپتھ سورہ مبارکہ الفاتحہ۔ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. قد رضي الله ربنا، اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، تابع بيننا وبينهم بالخيرات، إنك مجيب الدعوات، إنك على كل شيء قدير، برحمتك يا أرحم الراحمين. ہدیہ محمد و آل محمد باختصار پانچ صلوات۔ اللهم صل على محمد وآل محمد. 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 يا ولي المؤمنين، پنتنو ہادی مسلمانن تہٕ کٲفرن۔ معبوٗد ہُنٛد ژٕ گوٚے نہٕ محرم لاشے گوٚے نہٕ فرقہ، گوٚے نہٕ محرم لاشے دایرو حرم چھی ژھانٛڈان۔ آتش پرستن وندن گوکھ سور وندن۔ دوٚپ عٲرفو بیہوٗدٕ دعویٰ جحود حق معرفتس کران چھُ۔ سٲری ؤنۍزیوم یہِ پارسا کم کم اتہِ کھٮ۪وان تارٕ سا۔ کم کم۔ پارسا کم کم اتہِ کھٮ۪وان تارٕ سا۔ پارسا کیٛاہ کڑن دم گبرو ترسا، کیٛاہ کڑن دم۔ صلوات۔ خداوند تبارک و تعالیٰ تھٲوِن تُہُنٛد سایہِ مشکور۔ آمین۔ یہِ چھِ وزنہٕ کہِ اعتبار تہِ تہٕ سمجھن کہِ اعتبار تہِ پرٛٮ۪تھ ہر رنٛگس چھِ یہِ سخت تریٖن مرثیو منٛز ماننہٕ یِوان۔ یتھ مرثی چھُ یِمو جنابو ناو تھوٚمُت ولی المومنین۔ یہِ مرثی چھِ ؤنمٕژ حکیم عبداللہ صٲبن تہٕ بیٚیہِ منشی یوسف صٲبن۔ خدا ؤلِن یِمن دۄنوٕنی مرثی نگارن پننِس رحمتس منٛز۔ نمو سانیو اسلافو، ذاکرینو، پسخانو، بوزن والیو، بوزناون والیو یہِ مرثی یتھ زمانس تام واتنوو، تِمن سارنٕے اسلافن ہٕنٛدِ باپتھ، بالخصوص یِمن دۄن مرثی نگارن ہٕنٛدِ باپتھ تہٕ بیٚیہِ یِمن شہداہن ہٕنٛدِ خٲطرٕ، یِہٕنٛدِ خٲطرٕ أسۍ ییٚتٮ۪ن جمع چھِ گٔمٕتۍ۔ تِہنٛدِ خٲطرٕ قبر قرار جنت آسنہٕ خٲطرٕ، رحمت و مغفرت آسنہٕ باپتھ، بیٚیہِ تمام دوستداران اہل بیت طاہرین یِم عصرِ حاضرس منٛز موجود چھِ، خواہ خانہ نشین چھِ یا مجالس نشین چھِ، یا اوقات عالیاتن منٛز محو زیارت چھِ، یا جلسن تہٕ جلوسن منٛز روان دوان چھِ، تِمن سارنٕے ہٕنٛدِ صحت و سلامتی باپتھ، بالخصوص دُنیہکٮ۪ن مظلومن ہٕنٛدِ صحت و سلامتی باپتھ، بیٚیہِ رہبر معظم تہٕ آقائے سیستانی سٕنٛدِ صحت و سلامتی باپتھ بآواز بلند صلوات۔ چونکہ ولایتس پٮ۪ٹھ چھِ مرثی، ولایت چھِ خدایہِ سٕنٛز، ولایت چھِ تسٕنٛدِس رسوٗل سٕنٛز، بیٚیہِ تِمن ہٕنٛز یِم اولی الامر چھِ، یا ییٚتٮ۪ن آیتس منٛز رُخ چھُ کوٚرمُت تِہنٛدِس سردارس کُن کہِ یِم لوٗکھ در حالت رکوع زکوٰۃ تہِ دِوان چھِ۔ لہذا یہِ ولایت تہٕ سرپرستی یُس زن وٕنکیٚنس یَس عصرِ حاضرس منٛز چھِ، یہِ زن وٕنکیٚنس سۄ ولایت موجود چھِ ولایت فقیہ سٕنٛدِس شکلہِ منٛز، تہٕ یِم تٕہنٛدۍ باقٕے دست و بازو چھِ، تِم چھِ تمیُک حصہٕ انشاءاللہ۔ سُے راوَن تیٚلِس منٛز چھِ أسۍ ییٚتٮ۪ن جمع گٔمٕتۍ۔ مگر ییٚلہِ صاحبن مرثین چھُ آسان ہشت پہلو، یہِ پہلو ییٚتٮ۪ن ترٲوِتھ، کیازِ یِم کٲشراوان انشاءاللہ ییٚتٮ۪ن چھِ علماء، تشریف فرما تہٕ یِمن ہٕنٛز چھِ آز یِہے کٲم کہِ یِم چھِ یی اَسہِ اکثر و بیشتر ونان آسان۔ مگر ییٚلہِ یِم ہشتہٕ پہلو تُلمٕتۍ چھِ، تِمو منٛز چھُ اکھ یہِ پہلو، یہِ چھُ ذٲتی پہلو۔ بس یہِ ذٲتی پہلو کَرٕ بہٕ پانس کُن تہٕ پتہٕ تۄہہِ کُن۔ یہِ ذٲتی پہلو کیٛاہ چھُ ووٚنمُت تہٕ اوے چھُ مرثی نگار چھِ ذٲکرو تہٕ پرن والیو نِش بالکل بدون۔ ذٲکر تہٕ پسخان بوہرن نہٕ زٕہٕنۍ تہِ پنُن عٲب وننس، مگر مرثی نگار چھِ ببانگِ دہل ڈنکے کی چوٹ پر پنٕنۍ سٲری عیب ظٲہِر کران۔ دراصل چھُنہٕ تِمن آسان یہِ ذات ایکسپوز کرُن، دراصل چھُ تِمن آسان سماجس منٛز یِتھۍ، یِم زن آسان چھِ یِتھۍ ایلیمنٹس، یِتھۍ عناصر، تِم عناصر نہٕ نۄم ہورٕ یورٕ چھِ آسان، نۄم انسان سٕنٛدِس اندروٗنی وجوٗدس منٛز غلط عناصر کٲم چھِ آسان کرٕنۍ، تِمن عناصرن ہٕنٛز نشاندہی۔ یعنی یہِ چھُنہٕ کٲنٛسی خلاف، یہِ چھُ ذاتس خلاف۔ یہِ ذات چھُ پرٛٮ۪تھ کٲنٛسہِ ہُنٛد آسان انجمن اکھ۔ یہِ انسان چھُ بظٲہِر باسان، یہِ چھُ معموٗلی انسان، مگر یہِ چھُ کھُلہٕ اکھ کائنات اکھ، یہِ چھُ وسیع اکھ کائنات اکھ۔ کائنات چھُ عالم اصغر، یہِ انسان چھُ عالم اکبر۔ لہذا اتھ وسعتس منٛز چھُ انسان، اتھ منٛز چھِ ہتہٕ بٔدۍ عناصر تہٕ لچھِ بٔدۍ عناصر کٲم کران۔ تتہِ چھِ أمِس یہِ بٲطل عناصر، یِمن بٲطل عناصرن ہٕنٛز نشاندہی کٔرِتھ چھُ مرثی نگار یِتھ پٲٹھۍ گویا سپُدمُت۔ بس یِمے اکھ زٕ مصرٕ ونہٕ بہٕ تُہنٛدِس خدمتس منٛز، تہٕ اگر پتہٕ مُنٲسِب اوس تہٕ کینٛہہ مصائب مصرٕ تہِ پرو۔ سجدٕ ساجدن، وۄنۍ چھِ گتھ ونٕنۍ تہٕ نۄمن امیُک شعوٗر چھُ یا نۄمن یہِ بیٚنِس تل چھُ، تہٕ تِم ونن سجدٕ ساجدن، یِژٕے ہن ونن تہٕ پتہٕ ونو باقٕے ہن۔ سیمایہِ سجدٕ ساجدن، أتی چھُ ترٛاوُن۔ سیمایہِ سجدٕ ساجدن۔ تُہۍ ؤنۍزیو اورٕ صبح شام مُبیٖن۔ بہٕ وَنہٕ أڑہن، تُہۍ ؤنۍزیو اورٕ صبح شام مُبیٖن۔ منٛزٕ ما ساجدن صبح شام مُبیٖن۔ صلوات، صلوات۔ سجدٕ ساجدن ووٚنمُت یاد، سجدٕ ساجدن، سیمایہِ سجدٕ ساجدن، صبح شام مُبیٖن، منٛزٕ ما ساجدن صبح شام مُبیٖن۔ وۄنۍ چھُ وۄنۍ بیٛاکھ زٕ لفظ بیٚیہِ وَنُن، یہِ بندگی وگردن، بندگی وگردن۔ رشتہٕ بندگی وگردن۔ رشتہٕ بندگی وگردن۔ رشتہٕ بندگی وگردن۔ بہٕ وَنہٕ زُنار بندن، تُہۍ ؤنۍزیو داد بر جبیٖن۔ بہٕ وَنہٕ زُنار بندن، تُہۍ ؤنۍزیو داد بر جبیٖن۔ بس انتہائی دردناک کتھ چھِ، ذاتس کُن پھِرمٕژ مرثی نگارو۔ یقیناً پرٛٮ۪تھ کٲنٛسہِ چھِ پننِسٕے پنُن پان یہِ مُخٲطِب کہِ یہِ تمام دُنیا چھُ مومنن تہٕ تِمن خٲطرٕ یِم توحیٖد پرست چھِ، یِم ولایت مانان چھِ خۄدایہِ سٕنٛز، رسوٗل سٕنٛز تہٕ بیٚیہِ اولی الامرن ہٕنٛز یہِ ولایت مانان چھِ، بیٚیہِ وۄنۍ أزکِس دورس منٛز ولایت فقیہ مانان چھِ، تِمن چھُ کُلِ عالم، تِمن چھُ زٔمیٖنُک چپے چپے زٔمیٖن۔ اَسہِ چھِ وَنان، مسجد چھِنہٕ وَنان اَتھ یَتھ أسۍ چار دیوٲری کران چھِ تہٕ أتھۍ چھِ أسۍ وَنان، یہِ ہسا گوٚو مسجد۔ اَسہِ چھِ مسجد وَنان ییٚتٮ۪ن اِنسان سجدٕ کرِ، سُہ اوپنس منٛز کرِ، سُہ زٔمیٖنس پٮ۪ٹھ کرِ، سُہ دانڈوٗرِس پٮ۪ٹھ کرِ، سُہ وارِ ڈوٗرِس منٛز کرِ، سُہ مٲدانس منٛز کرِ، ییٚتٮ۪ن أمۍ سجدٕ کوٚر، تٔتھۍ چھِ وَنان مسجد۔ سۄ گٔے پتہٕ اصطلٲحی اعتبار کتٮ۪ن چھِ مسجد، أسۍ چھِ چار دیوٲری، اَتھ چھِ أسۍ نیت کران، یہِ ہسا گٔے وۄنۍ مسجد، مگر مسجد چھُ کُلِ عالم، یعنی چپے چپے زٔمیٖن، چپے چپے یِمن چھُنہٕ اِنسانٕے یوت نہٕ، بلکہِ یِم تہِ مخلوٗقات چھِ، یِم تہِ پرٛٮ۪تھ کانٛہہ چیٖز چھُ، کیٛازِ پرٛٮ۪تھ کانٛہہ چیٖز چھُ سجدٕ کران۔ یِم زن مُختٔلِف آیتن منٛز چھُ سارنٕے ہُنٛد گرٛاف آمُت وننہٕ کہِ کِتھ پٲٹھۍ چھِ سجدٕ کران۔ الم تر ان اللہ، اے پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس یِوان وننہٕ، اے، ژٕ چھُکھ نا شٲہِد، ژٕ چھُکھ نا وٕچھان، ییٚمہِ ساتہٕ سجدٕ چھِ کران، سجدٕ چھِ کم سا کران؟ یہِ کینٛژھا زٔمیٖنن منٛز چھُ، یہِ کینٛژھا آسمانن منٛز چھُ، بیٚیہِ کیٛاہ؟ والشمس والقمر والنجوم والجبال والشجر والدواب۔ ہے، پرٛٮ۪تھ کانٛہہ چھُ سجدٕ کران، یُتُے یوت نہٕ زٔمیٖنن تہٕ آسمانن منٛز ہر جایہِ، پتہٕ بعض جاین یِم زن بِگ ٹینٹس چھِ یتھ نظامِ کائناتس منٛز، تتھ منٛز ووٚنمُت آفتاب چھُ سجدٕ کران، مہتاب چھُ سجدٕ کران، تارک چھِ سجدٕ کران، پہاڑ چھِ سجدٕ کران، کُلۍ چھِ سجدٕ کران، یا اَمہِ بغٲر، یہِ ہسا نۄم اِنسان چھُ، وکثیر من الناس تہِ چھُ آیتس منٛز، بیٚیہِ اکثر بیشتر لوٗکھ چھِ سجدٕ کران۔ گویا اَمیُک مطلب گوٚو، یہِ کینٛژھا مخلوٗقات چھِ، تِم چھِ سجدٕ کران۔ مخلوٗقات گٔے نہٕ نۄمن بظٲہِر اَسہِ نِش زُو زیادٕ چھُ، تیٚلہِ آسہِ ہے نہٕ آیتس منٛز پہاڑ چھِ سجدٕ کران، یعنی کنہِ چھِ سجدٕ کران، یا نباتات چھِ سجدٕ کران، جمادات چھِ سجدٕ کران۔ لہذا ییٚتٮ۪ن سجدن ہُنٛد تصور، ییٚتہِ نہٕ اَسہِ شہیٖد فِکرِ تران، تہٕ اَسہِ ونان قرآنٕچ آیت ونان، تۄہہِ چھُو نہٕ یوٗتاہ شعوٗر، تۄہہِ ترِ فِکرِ، یِم شہیٖد کِتھ پٲٹھۍ چھِ رِزق کھٮ۪وان۔ ییٚلہِ نہٕ تہِ ترِ فِکرِ، تہٕ اَسہِ کتہِ ترِ فِکرِ کنہِ کِتھ پٲٹھۍ چھِ سجدٕ کران؟ یا امام رضا علیہ الصلوۃ والسلام أکِس جایہِ ونان، تِم ونان، کم کم چھِ سجدٕ کران؟ إني سجدت لك سواد الليل ونور النهار وضوء القمر وشعاع الشمس والحب الشجر وضيء الماء۔ اے خدایا، ژےٚ کم کم چھِ سجدٕ کران؟ ژےٚ چھِ ژھایہِ گِتۍ، کُلٮ۪ن ہٕنٛز ژھایہِ گِتۍ چھِ سجدٕ کران۔ ژےٚ چھِ آبُک شرنٛگ شرنٛگ سجدٕ کران۔ ژےٚ کیٛاہ نہٕ چیٖز چھِ سجدٕ کران؟ یعنی ژےٚ چھِ زُنہٕ گاش سجدٕ کران، ژےٚ چھِ رٲژ ہٕنٛز انہِ گٔٹ سجدٕ کران۔ اوٚتام گٔے تِم چیٖز، نۄم توتہِ شے چھِ، وۄنۍ نۄم نہٕ شے چھِ، نۄم غیر مرئی چیٖز چھِ، انہِ گوٚٹ چھِ۔ مگر أسۍ ہٮ۪کو نہٕ درک کٔرِتھ کینٛہہ، انہِ گوٚٹ کِتھ پٲٹھۍ چھُ سجدٕ کران، زُنہٕ پَش کِتھ پٲٹھۍ چھُ، یہِ زُنہِ ہُنٛد گاش کِتھ پٲٹھۍ چھُ سجدٕ کران، یا آبُک شرنٛگ شرنٛگ تہٕ آبُک وَسُن کِتھ پٲٹھۍ چھُ سجدٕ کران، یا ژھایہِ گِتۍ، یہِ اورٕ یورٕ گژھُن ژھایہِ گِتۍ، یِم کِتھ پٲٹھۍ چھِ سجدٕ کران۔ لہذا اَمہِ اعتبار چھِ سٲری سجدٕ کران۔ اَمہِ اعتبار چھُ مرثی نگارن کیٛاہ ووٚنمُت؟ سیمایہِ سجدٕ ساجدن۔ یعنی وۄنۍ چھُنہٕ سورہ فتحٕچ سۄ آیتٕے اوت برونٛٹھ کنہِ نظرِ نظر تھٲوِتھ، ییٚتٮ۪ن آمُت چھُ وننہٕ، سیماہم فی وجوہہم من اثر السجود، کہِ پیغمبر سٕنٛدٮ۪ن مانن والٮ۪ن تہٕ سۭتۍ بوزن چھو اکھ ظٲہری علامت، تِمن چھِ ڈیکن پٮ۪ٹھ کیٛاہ سا چھُ؟ تِمن چھُ اکھ آسان ڈیکن گوٚمُت کیٛاہ؟ کٔرۍ کٔرۍ، سجدٕ کٔرۍ کٔرۍ، خۄدایس عبادت کٔرۍ کٔرۍ چھِ آسان تِمن ڈیکن آب گوٚمُت۔ مگر سون مرثی نگار دپان پرٛٮ۪تھ ساجدس، ییٚلہِ ساجد کُل چھُ، ییٚلہِ ساجد پہاڑ چھُ، ییٚلہِ ساجد راتھ چھِ، ییٚلہِ ساجد دۄہ چھُ، ییٚلہِ ساجد آفتاب چھُ، ییٚلہِ ساجد مہتاب چھُ، ییٚلہِ ساجد کم، یِم چھِ، یِم نجوم چھِ، ییٚلہِ پہاڑ چھِ، ییٚلہِ پرٛٮ۪تھ کانٛہہ چیٖز ساجد چھِ، اَسہِ کیٛاہ تَرِ تِہُنٛد کہِ تِمن کِتھ پٲٹھۍ چھُ آب گوٚمُت، تِم کِتھ پٲٹھۍ چھِ سجدٕ کران۔ اوے ووٚنُن، کُلہِ عالم چھُ سجدٕ گاہ، کُلہِ عالم چھُ مسجد، سیمایہِ سجدٕ ساجدن منٛز مساجدن۔ وۄنۍ گوٚو نہٕ یِمے یوت مسجدٕچ چار دیوٲری کینٛہہ، یعنی ییٚتٮ۪ن ییٚتٮ۪ن تِم سجدٕ چھِ کران، یہِ ہسا چھُ تِمن عیان تہٕ ظٲہِر کہِ تِمن ہُنٛد تہِ سجدٕ کرنُک رب العزتس نِش چھُ نُمایاں اکھ علامت کہِ تِم کِتھ پٲٹھۍ چھِ مےٚ عبادت کران۔ صلوات پٔرِو۔ مگر اکھ چھُ گژھان، کُنہِ ساتہٕ چھِ کینٛہہ مماثلت تِم آسان، مماثلت انسانس ہِشر، یتھ أسۍ ونان چھِ مماثلت، اگر نہٕ تۄہہِ نہ ہِشر، کُنہِ ساتہٕ چھُ کانٛہہ ہِشر، بظٲہِر ہِشر آسان، مگر ببٲطِن چھُ سُہ نہٕ ہِشر آسان۔ سفید پلو چھِ دۄن انسانن اسہِ لٲگِتھ، مگر یہِ چھُنہٕ ضروٗری کینٛہہ کہِ أنٛدرٕ تہِ آسن دۄنوَے سفید، ہاں؟ أنٛدرٕ ہیٚکہِ اکھ ٲسِتھ کرٛہُن تہِ، یا دۄنوَے تہِ ہٮ۪کن کرٛہٕنۍ ٲسِتھ، مگر نیٚبرۍ کِنۍ چھِ کیٛاہ؟ سفید زرقہٕ برق پلو لٲگِتھ۔ أتھۍ چھِ وَنان ہِشر۔ یوٗنِفارم ہسا چھِ، دۄن چھِ سفید پلو لٲگِتھ، مگر مِزاج چھُ الگ الگ، دستوٗر چھُ الگ الگ، باقٕے سورُے دُنیاہُک سورُے سٹایلے الگ الگ، مگر یُتُے یوت چھُ ہِشر، دۄنوٕنی چھِ سفید پلو۔ یِتھَے پٲٹھۍ ییٚمۍ مرثی نگارن دوٚپُن، دۄن چھِ ہِشر، مگر یہِ زٲنۍزیو نہٕ، یہِ ہِشر کیٛاہ آسہِ، یہِ ہِشر کیٛاہ آسہِ، یِمن کردارُک ہِشر کیٛاہ؟ سیمایہِ سجدٕ ساجدن منٛز مساجدن صبح و شام مبین، رشتۂ بندگی بگردن زنار بندن داغ بر جبین۔ ہاں، پیغمبر سٕنٛدٮ۪ن مانن والٮ۪ن چھُ کثرتِ سجودٕ سۭتۍ کیٛاہ ڈٮ۪کن کیٛاہ گوٚمُت؟ آب۔ دپان، وَلہٕ وۄنۍ یِمو دُنیہکِس سماجس منٛز بیٚین تہِ چھُ آب گوٚمُت۔ کم تِم ہسا گٔے تِم، تِمن تہِ چھُ دعویٰ، أسۍ چھِ خۄداے سٕنٛز عبادت کران۔ تِمن تہِ چھُ دعویٰ، رشتۂ بندگی بگردن، واضح اشارٕ چھُ۔ کوکُن چھُ اشارٕ؟ اگر تۄہہِ آسیو بٹن وٹن سۭتۍ، یعنی ییٚتہِ کٮ۪ن کٲشرٮ۪ن بٹن سۭتۍ آسہِ تۄہہِ روٗدمُت وۄتھٕ بیٹھ یا تِم ٲسۍ وٕچھِو، تِمن چھُ آسان، تِم چھِنہٕ توٚتام بٹہٕ بنان، مثلاً یِتھ پٲٹھۍ اَسہِ لٲزمی اکھ دٲیرس منٛز بظٲہِر کہِ أسۍ چھِ ختنہٕ مردٕ کران تہٕ ادٕ چھِ یِوان ماننہٕ، ہے، یہِ ہسا گوٚو وۄنۍ گوٚو یہِ دٲیرٕ اسلامس منٛز۔ یُتُے یوت چھُنہٕ دٲیرٕ اسلام پزن آسہِ تہٕ باقٕے چیٖز، مگر یہِ چھُ اکھ ظٲہری اکھ علامت یِتھ پٲٹھۍ۔ نتہٕ چھُ ییٚمۍ کلمہٕ پوٚر تہٕ سُہ بنیو مُسلمان، تتہِ چھُنہٕ باقٕے چیٖز ہُپٲرۍ یپٲرۍ کینٛہہ۔ مگر یِتھے پٲٹھۍ چھِ یِم تہِ دٲیرے اتھ کتھ منٛز، دٲیرے اتھ کرشن ازمس منٛز، کرشن، ہسا شِو ازمس منٛز، شِو ازمس منٛز، بٹہٕ ازمس، بٹہٕ گوٚو نہٕ کینٛہہ، بٹہٕ چھُ شِو، یہِ چھُ شِوس مانان، یہِ چھُ شِو ازمس منٛز تیٚلہِ یِوان ماننہٕ، یہِ ہسا گوٚو، کیٛازِ اگر امہِ برونٛٹھ تتھ چھِ وَنان میکھل، میکھلہِ دۄہ چھِ یِم أمِس کیٛاہ ترٛاوان؟ یونہِ نٲلۍ۔ یونہِ پتہٕ اگر یہِ مَرِ، تیٚلہِ زالنس۔ اگر یہِ وُنہِ اوس نہٕ یہِ رسم گوٚمُت، اگر یہِ مَرِ، أمِس چھِنہٕ تیٚلہِ زالان، یہِ آسہِ تۄہہِ پتہ۔ أمِس چھِنہٕ تیٚلہِ زالان، یِم چھِ مانان، نسا یہِ اوس نہٕ وُنہِ شِو ازمُک مانن وول۔ مگر دپان، یہِ اسہِ نِش چھِ، بٹہٕ چھِ، مگر یِم چھِ کٲفِر۔ أسۍ چھِ بظٲہِر مُسلمان، مگر ہِشر چھُ، اگر یِم دۄنوَے پکان آسن، دوٗرِ کانٛہہ وٕچھِ، نظر ترٛایَکھ، یِم باسن دۄنوَے، یِم چھِ ہی۔ ییٚمِس چھُ آکھ ڈٮ۪کس، تٔمِس چھُ داغ ڈٮ۪کس۔ تٔمِس کیٛاہ کٔرِ تیٚلہِ؟ یعنی اگر کانٛہہ دوٗرِ نظر ترٛایہِ، ییٚمِس چھُ آکھ، ہُمِس چھُ داغ۔ پتہٕ چھُن وۄنۍ کوٚرمُت انٹر ریلیٹڈ، چھِن زٕ مِصرٕ کٔرمٕتۍ۔ دوٚپُن چھُ، وۄنۍ کیٛاہ پاے چھُ، بٹس چھا آکھ، وۄنۍ کیٛاہ پتہ چھُ مُسلمانس ما چھُ داغ۔ یعنی وۄنۍ چھُ بیٛاکھ اکھ سوال، کیٛاہ پتہ چھُ ہُمِس ما چھُ آکھ، کیٛاہ پتہ چھُ ییٚمِس ما چھُ داغ۔ کانٛہہ چھُنہ وَنان، ہے، تُہٕنٛدِس کریکٹرس گوٚو داغ، داغ۔ وۄنۍ دَپان، ہُمِس ہسا چھُ آکھ، مگر وۄنۍ کیٛاہ پاے چھُ، یہِ ما چھُ أمِس آکھ بجایہِ کیٛاہ داغ؟ ہُمِس چھُ بظٲہِر داغ، مگر کیٛاہ پتہ چھُ تٔمِس ما چھُ آکھ؟ سُہ دَپان کیٛاہ؟ وۄنۍ وَنان مُسلمانَس کُن، یِہوٚے پھِرمو پانَس کُن۔ دَپان، یِم چھِ اَسہِ زٕ رٮ۪وایت یِوان، خصوٗصاً امام زین العابدین علیہ الصلوۃ والسلام سٕنٛدِس حیاتس منٛز چھِ زٕ رٮ۪وایتہٕ أسۍ لبان کہِ تِم ٲسۍ اکثر و بیشتر اصلاح کران۔ اصلاح گوٚو نہٕ یِہوٚے یوت یہِ شیرُن، اصلاح کرُن گوٚو تِم ٲسۍ رٮ۪تس منٛز اکہِ یا دۄیہِ لٹہِ پایہِ مُبارکن اصلاح کران۔ خصوٗصاً کھوورِس پایہِ مُبارکس۔ کیازِ؟ تیوٗت اوس آسان تعقیٖباتن منٛز، سجوٗدن منٛز بیٚیہِ ٲسۍ تیوٗت ٲسۍ تعقیٖباتن پٮ۪ٹھ تہِ بیٚہان، تل واتان وِزِ چھُ کھووُر کھۄر تل، دٔچھُن کھۄر تتھ پٮ۪ٹھ، پتہٕ چھُ انسان سُنٛد بار کتھ پٮ۪ٹھ؟ اتھ کھوورِس کھۄرس پٮ۪ٹھ۔ یہِ ییٚلہِ زٔمیٖنس سۭتۍ ہمیشہِ ہمیشہِ روزِ تہٕ اتھ چھُ، یتھ أسۍ ونان پُشت پا، پیٚٹھِم حصہٕ کھۄرس، اتھ چھُ کیٛاہ گژھان؟ یہِ چھُ دگ۔ اتھ چھُ رنٛگ، أسۍ ونو دگ، اتھ ونو رنٛگ چھُس چینج۔ مگر اتھ پٮ۪ٹھ چھُ کوتاہ؟ أمِس انسانس اگر 50 کِلوٗ چھُس، 50 کِلوٗ دپو یہِ چھُ ژاٹہٕ کوٚٹھ کٔرِتھ بِہِتھ، تہٕ 5-10 کِلوٗ تھاووس، یِم گٔے بۄن کُن۔ مگر اگر أمِس 50 کِلوٗ گوٚو، 40 کِلوٗ چھُ ہُتھ کھۄرس پٮ۪ٹھ بار، بیٚیہِ چھُ تاپہٕ واتس انسان ژٔرِس کالس بیٚہان، تتھ چھُ اَوَے رنٛگ ڈلان۔ مگر وۄنۍ دپان، یہِ گوٚو یِژھٕے ہِش کتھا۔ مےٚ وُچھ کٲنٛسہِ حٲج صٲبس بوٚڑ آکھ ہنا گوٚمُت۔ مےٚ گوٚو سٹرایک، مےٚ دوٚپ، ہے، حٲج صٲبس گژھِ یوٗت آکھ، گوٚو ذٲکِر چھُس، وۄنۍ کیٛازِ کرٕ نہٕ پانہٕ صاف؟ یہِ کوٚتن ووت، یہِ کپٲرۍ پوٚک، یہِ ہسا پوٚک نٮ۪مازِ کِنۍ۔ آکھ کتٮ۪ن کرِ؟ یہِ ما لگایہِ ٹھۄلہٕ، یہِ اتھ دیوارن یا کنٮ۪ن؟ أمۍ کیٛاہ کوٚر؟ آکھ گژھنہٕ کتٮ۪ن چھُ وۄنۍ چانس؟ أمۍ کیٛاہ کوٚر؟ یُتھُے نٮ۪ماز گٔنٛڈٕن۔ نٮ۪ماز کیٛاہ چھِ؟ نٮ۪ماز چھِ مومن سٕنٛز معراج۔ مگر نٮ۪مازِ ہُنٛد معراج چھُ سجدٕ۔ وۄنۍ وٕچھزیو یہِ کۭتِس تھزرس پٮ۪ٹھ چھُ۔ یہِ چھُ تھزرٕ کِس تھزرس پٮ۪ٹھ۔ یعنی معراج گوٚو، یہِ چھُنہٕ زٔمیٖنس سۭتۍ اَمہِ ساتہٕ ووٚتھ نہٕ، بلکہِ کھوٚت یہِ کردار کہِ اعتبارٕ تھدِ کھۄتہٕ تھوٚد۔ مگر سجدس منٛز گٔے أمِس راے، ہے، أمِس حٲج صٲبس گژھِ ہا، تٔمِس آسہِ ہا یوٗتاہ بوٚڑ آکھ، مےٚ آسہِ نہٕ۔ أمۍ ترٛوو تمام سورُے بار کتھ پٮ۪ٹھ؟ سجدس۔ سون مرثی نگار دپان، ییٚلہِ سا گوٚو نہٕ آکھ، یہِ ہسا گوٚو۔ تُہۍ وٕچھِو کتٮ۪ن روٚٹُن، کتٮ۪ن روٚٹُن نٮ۪مٲزۍ۔ تُہۍ وٕچھِو نٮ۪مٲزِس کتٮ۪ن دِژٕن ہانکل کٔرِتھ۔ دوٚپُن، نہ، أمۍ چھَنہٕ نٮ۪ماز پٔرمٕژ۔ أمۍ چھُ کوٚرمُت ہُمِس حٲج صٲبَس سۭتۍ ٹھۄلہٕ ٹھۄلہٕ، کہِ تٔمۍ تہِ چھُ، تٔمۍ آسہِ نٮ۪ماز پٔرمٕژ۔ ییٚمۍ دوٚپ، بہٕ لایہِ تیٖژاہ ٹھۄلہٕ کہِ بہٕ تہِ بناوٕ أہٕنٛدۍ پٲٹھۍ۔ دَپان، نسا، تیٚلہِ چھُو نہٕ أمِس آکھ، أمِس چھُ داغ بر جبین۔ وۄنۍ دَپان، أمِس تہِ چھِ اَکھ چیٖزا، ہُمسٕے یوت چھُنہٕ نٲلۍ، ہُمِس چھُ نٲلۍ، ییٚمِس چھُ اَتھَس کٮ۪تھ۔ دَپان، زٲنۍ تو، تیٚلہِ چھَس نہٕ یہِ اَتھَس کٮ۪تھ یہِ چیٖز کینٛہہ، أمۍ چھُ یہِ کوٚڑمُت یونہِ بٔلۍ۔ تُہۍ وٕچھِو، اَتھ چھِ وَنان صنعتِ تضاد، صنعتِ متضاد۔ ہورٕ پھِرُن یور، یورٕ پھِرُن، یعنی أنٛدروٗن، ییٚلہِ أنٛدروٗن، کیٛازِ سورُے، سارنٕے عملن ہُنٛد بُنیاد چھُ کَتھ پٮ۪ٹھ؟ نیت۔ یہِ چھُ حدیث تہِ کہِ سارنٕے عملن ہٕنٛز بُنیاد چھِ کَتھ پٮ۪ٹھ؟ أمِس ڈٔج نیت، أمۍ کوٚر نہٕ سجدٕ، أمۍ کوٚر حٲج صٲبَس سۭتۍ کیٛاہ؟ چیلنج، أمۍ کوٚر حٲج صٲبُن چیلنج قبوٗل کہِ تٔمِس گژھِ ہا یوٗتاہ بوٚڑ، بہٕ بناوٕ اَمہِ کھۄتہٕ بوٚڑ۔ بہٕ نیرٕ حٲج صٲبَس برونٛٹھ کُن، بہٕ دَپَس، وَن سا، کَتھ چھِ وَنان آکھ؟ مرثی نگار دَپان، أمِس چھُنہٕ آکھ بر جبین، أمِس چھُ بس۔ کیٛازِ یہِ چھُ ذاتَس کُن اَسہِ سارنٕے تہٕ گۄڈٕ، یہِ زَن سورُے یہِ مےٚ روح اوس، یہِ اوس مےٚ پانَس کُن۔ تہٕ پَتہٕ ٲسۍ نہٕ تُہۍ یہِ بوزان، یِم ٲسۍ زٕ اِنسان، اَکھ اوس بالہامیُک علی محمد، بیٚیہِ اوس ذاکر قاسمی۔ آز اوس علی محمد مَتیومُت أمِس قاسمیَس، کیٛاہ کیٛاہ پرابلم چھے ژےٚ؟ لہذا اوس یِم زٕ شخص ییٚتٮ۪ن گُفتگوٗ کران، تُہۍ ٲسِو بوزان۔ بس۔ انتہائی مختصر، یہِ مےٚ مُمکِن گژھِ، انتہائی مختصر کہِ بس ٹایم اپور آسہِ۔ ییٚلہِ تمام دُنیہٕکٮ۪ن شہیٖد، یِم زن أسۍ آقایِ رئیسی، یُتھ ہیوٗ شہیٖد، وٕنکیٚنس زمانُک یُتھ ہیوٗ شہیٖد، بیٚیہِ تُہٕنٛدۍ رفقا، سُہ پتہٕ کانٛہہ امام جمعہ، کانٛہہ وزیر خارجہ، کانٛہہ خاص ایکسپرٹ، یِم تہِ یِم نو افراد ٲسۍ، یِم ٲسۍ پننٮ۪ن پننٮ۪ن شعبن منٛز پنٕنۍ پنٕنۍ، یِم ٲسۍ فردِ فرید۔ لہذا ییٚتھی شہیٖد، مگر سارنٕے شہیٖدن ہُنٛد سرنامہٕ چھُ، سارنٕے شہیٖدن ہُنٛد رجوع چھُ، سارنٕے شہیٖدن ہُنٛد ریاست چھِ، سارنٕے شہیٖدن ہٕنٛز ولایت چھِ۔ یہِ گٔے الگ، ییٚمہِ شعبٕچ۔ بہٕ چھُس کمہِ شہادتٕچ کتھ کران۔ ییٚتہِ شہیٖد چھُ مولا علی، مگر ریاست ولایت چھِ شہادتس منٛز کٕہٕنٛز مانٕنۍ؟ کٕہٕنٛز سا مانٕنۍ؟ سید شہداء امام حسین۔ نتہٕ چھُ واقعاً سُہ چھُ ولایتُک پادشاہ، مگر ییٚلہِ کتھ وتہِ شہادتٕچ، تیٚلہِ چھُس پادشاہ کُس؟ امام حسین۔ شاه است حسین، شاه بادشاه است حسین، دین است حسین، دین پناه است حسین، سر داد و نداد دست در دست یزید، حقا که بنای لا اله است حسین۔ لہذا یہِ ریاست چھِ، یہِ چھِ سید شہداء۔ ییٚلہِ سورُے یہِ ریاست قٲیِم گٔے، شہادتٕچ ریاست، یہِ گٔے اَکی لَٹہِ قٲیِم، یہِ چھِ تا قیامِ قیام۔ یِمن یُن چھُ، تِمن چھِ یِہوٚے ریاست قبوٗل کَرٕنۍ، یِہوٚے ولایت قبوٗل کَرٕنۍ، اَمہِ کِسٕے کَتھ دامنَس تھپھ کَرٕنۍ۔ مگر ییٚلہِ یہِ اَنٛد وٲژ یہِ شہادت، پتہٕ درٛاے یِمن شہیدن ہٕنٛدۍ نۄم مشتہر ٲسۍ، نۄم تشہیٖر دِنہٕ وٲلۍ ٲسۍ، نۄمو اتھ شہادتس تمام عالمس بٲگرو۔ تِم ٲسۍ واریاہ، تِم ٲسۍ نہٕ اکوے کینٛہہ، مگر تِمن بُتھِ اوس، یُس سُہ قطار اوس، یِمو کھول گوٚنٛڈ، أسۍ ہسا ونو دُنیاہس کربلٕچ شہادت کتھ چھِ ونان؟ نتہٕ ترِ ہے نہٕ اسہِ کربلٕچ شہادت فکرِ کینٛہہ۔ ییٚمۍ قطارن امہِ خٲطرٕ کھول گوٚنٛڈ، ہاں، اتھ قطارس ٲس بُتھِ زینبے۔ یہِ چھِ صحیح کتھ، یہِ چھِ صحیح کتھ۔ اتھ قطارس ٲس بُتھِ زینبے کبریٰ۔ وۄنۍ کوکُن سا چھُ رُخ، وۄنۍ کوکُن چھُ انتہائی مختصر پرپر، انتہائی مختصر پرپر۔ کیٛاہ ییٚلہِ یہِ قطار درٛاو، یہِ درٛاو نا وۄنۍ، یتھ أسۍ ونان چھِ، ہٮ۪کو ؤنِتھ سٹیشن۔ یہِ اوس شہادتُک سٹیشن چھُ اکوے، سُہ چھُ کربلا۔ ییٚلہِ وۄنۍ یہِ درٛاو، وۄنۍ تُلُکھ نا قدم، ہُمو تُل اکھ قدم، بٲطلن تُل اکھ قدم، مگر حقن تُل قدم، ہاں، أسۍ گژھو وۄنۍ شہرٕ پتہٕ شہرٕ یہِ وننہٕ خٲطرٕ شہادت کتھ چھِ ونان، کربلا کتھ چھِ ونان، امام کتھ چھِ ونان، امام سٕنٛز ولایت کتھ چھِ ونان، امام سٕنٛز امامت کتھ چھِ کران۔ مگر بُتھِ پیوٚو شہر یتھ ناو چھُ کوفہ۔ عجیب و غریب، یہِ گوٚو عجیب اتفاق۔ یہِ گۄڈٕنیُک اتفاق پیوٚو کوفہ۔ وۄنۍ وَنہٕ نہٕ بہٕ کِتھ پٲٹھۍ ژاے، اَمہِ سۭتۍ گژھٮ۪م طولٲنی۔ وۄنۍ وَنہٕ نہٕ بہٕ کِتھ پٲٹھۍ اوس بازر، یہِ گژھٮ۪م طولٲنی۔ مگر وۄنۍ ییٚتہِ یِم زٕ ترٛےٚ دۄہ اَتہِ قیام چھُ گژھان، یِمن ترٛٮ۪ن دۄہن ہٕنٛدِس قیامس منٛز، یِمن دۄن ترٛٮ۪ن دۄہن ہٕنٛدِس قیامس منٛز یِم آیہِ ٹھہراونہٕ، ارادتاً کہِ بیٛاکھ جمعہ گژھِ یُن، بیٚیِس جمعس پٮ۪ٹھ کرو، تِم تہِ دپان تشہیٖر کرو، مگر تِمن ٲس نہٕ، یہِ ٲس تِہنٛز بے بسی، یِمن ٲس نہٕ پتہ تشہیٖر کمیُک گژھِ، تشہیٖر گژھِ ہا وۄنۍ حقُک کِنہٕ تشہیٖر گژھِ بٲطلُک۔ تِم ٲسۍ یژھان بٲطلُک دبدبہٕ ہاوُن، مگر تتہِ اوس حقُک یہِ گژھان۔ کیٛاہ سا؟ جمعہ لوٚگ۔ جمعس منٛز گوٚو اناؤنسمنٹ، آ، جمعہ گٔژھِتھ سا۔ أنِوُن سا امام زین العابدین چھُنا موجود، أنِوُن یہِ تہِ مسجد کوفس منٛز، تھٲیِوُن یُس زن ممبرس برونٛٹھ کنہِ ستوٗن چھُ، تھٲیِوُن تتھ سۭتۍ ریسوانس سۭتۍ گٔنڈِتھ، تاکہِ یِنہٕ والٮ۪ن جمعہ نمازن گژھِ انداز یہِ کُس چھُ، کیازِ یِم چھِ سٲری زانان یہِ کُس چھُ۔ ہاں، أنِوُن سا بیٚیہِ کٔرِو بیٛاکھ اکھ چیٖز، سر، باقٕے سر کتٮ۪ن چھِ؟ جمعُک سر أنِو سا، اکھ سر چھُے موجود۔ یعنی اکھ سر، یہِ چھُ نۄمن جنابن ہُنٛد، یہِ چھُ یِہُنٛد، یِم آسان انشاءاللہ وَنان۔ أسۍ چھِ تَمہِ سرٕ نِش، اَسہِ چھِ سڑکہِ نظر گژھان، اَسہِ چھَنہٕ توکُن نظر پٮ۪وان۔ ییٚلہِ یہِ کاروان ژاو، مسجد کوفس اوس گۄڈَے استقبال، یہِ اوس نہٕ استقبالس ہسا کوفُک گوٚوا کانٛہہ استقبال، یہِ چھِ کانٛہہ استقبال۔ سُہ چاہے اہلِ حقن ہُنٛد اوس یا اہلِ بٲطلن ہُنٛد، کیٛاہ اوس، تِم کیٛاہ ٲسۍ درٛامٕتۍ تماشہٕ وٕچھنہِ، سُہ تہِ گوٚوا کانٛہہ استقبال؟ ہے، استقبالس اوس مولاہس پنُن نٲیِب، کُس؟ سرِ مسلم ابن عقیل، کَتھ سا؟ مسجد کوفہ۔ ہے، پیاران ہسا پننِس حالس۔ اَتہِ اوس سُہ پیاران، کیٛازِ رِوایتن منٛز چھُنہ سُہ اوس پیاران، سُہ اوس پیاران، یہِ اوس گٔنڈِتھ تھوٚومُت۔ یہِ اوس آگس اصلی اوسُس استقبال، نٲیِب اوسُس استقبالس۔ مگر آز کیٛاہ کوٚرُکھ جمعس؟ جمعس پٮ۪ٹھ تھوٚوُکھ سرِ امام حسین دروازس اویزان، یُس پرٛٮ۪تھ کانٛہہ نمٲزِ اندر اَژِ۔ بس یہِ اکھ کیفیت کر بیان تہٕ دعا کرو۔ اکھ یا زٕ یا مصرٕ مُشکلن ییٚلہِ ترٛیٚیِم مصرٕ تہِ آسہِ۔ یُتھُے وۄنۍ نمازِ کھوٚت بس، وۄنۍ زٲنۍتو کیٛاہ زمانہٕ کیٛاہ چھُ۔ أتھۍ چھُ سون رہبر، أتھۍ چھُ امام خمینی علیہ رحمہ۔ یِمو دوٚپُن، یہِ چیٖز ما گژھِ نہٕ زمانس کینٛہہ۔ کیٛاہ وۄنۍ لٔج کوفس منٛز نٮ۪ماز، نٮ۪مازِ پتہٕ کھوٚت خطبہٕ ہیٚرِ نِش کھوٚت کُس؟ عمر ابن سعد۔ برونٛٹھ کُن تھمبس کُس گٔنڈِتھ؟ امام ابن، یِہوٚے چھُ، أسۍ چھِ وَنان سندِ تضاد چھِ أسۍ وَنان۔ کُس؟ ہے، یُس نہٕ کُنہِ قطارسٕے منٛز، سُہ خطبہٕ ہیٚرِ پٮ۪ٹھ کُس؟ عمر ابن سعد۔ تَتھ برونٛٹھ کَنہِ یُس ستوٗن، تَتھ گٔنڈِتھ کُس؟ امام زین العابدین۔ دروازس آویزان سرِ سید الشہداء۔ بہٕ پَرٕ نہٕ اَمہِ منٛز کِہیٖنۍ، یہِ مرثی نگارن ووٚنمُت چھُ، نہ حظ، تَمہِ سۭتۍ گژھِ نہ ژیر۔ جمعہ مۄکلیو، جمعہ مۄکلیو۔ مگر ییٚمۍ مٔنٛزۍ کُنہِ ساتہٕ نظر دِژ، بعض آسان نا دوست، تِم آسان نا یہِ وٕچھنہٕ، تِم ٲسۍ ییٚمہِ ساتہٕ خطبہٕ اوس عمر ابن سعد پران، تِمو وُچھ، اوٚش اوس کیٛاہ دورِ وسان سرِ سید شہداء۔ سُہ اوس نظر ترٛاوان، نہ، امام حسین چھُنہٕ، اَمہِ ساتہٕ گوٚو نہٕ امام حسین مظلوٗم، اَمہِ ساتہٕ گوٚو بادشاہ، اَمہِ ساتہٕ چھُ مظلوٗم کُس؟ امام زین العابدین۔ سُہ اوس أمِس کُن وٕچھان تہٕ زار زار وَدان، کیٛازِ ییٚمِس نہٕ حق اوس، سُے اوس خطبہٕ ہیٚرِ پٮ۪ٹھ، ییٚمۍ سُنٛد حق اوس، سُہ اوس تھوٚد پٲٹھۍ کَرِ تھمبس برونٛٹھ کَنہِ گٔنڈِتھ۔ وَنہِ ہے تہٕ وَنہِ ہے نہٕ بادشاہ، اَدٕ کیٛاہ کَرِ؟ یہِ پَرنہٕ، یہِ پَرنہٕ۔ یُتھُے جمعہ مۄکلیو، درٛاے لُکھ۔ یہِ اوس نا، یہِ اوس شمرِ لعینس یہِ۔ یہِ اوس نا تٔمِس، یہِ اوس تٔمِس یہِ ذمہ دٲری چھِ ژےٚ اَتٮ۪ن تھاوُن تہٕ ژےٚ چھُے واپس دارالامان اَنُن۔ یُتھُے یہِ أمۍ یہِ سر ووت، وۄنۍ جمعہ مۄکلیو، یہِ سر ہٮ۪تھ درٛاو۔ پٔتھۍ کِنۍ گٔے آواز۔ مگر سُہ اوس پرزناون والٮ۪ن، نۄمن وُنہِ یِم کوٗشِش ما ٲسۍ، نۄمو سُہ زمانہٕ وُچھمُت اوس، تِمو پرزنٲو برابر، یہِ ٲس رسوٗلِ خۄداے سٕنٛز آواز۔ کیٛاہ سا آواز آیہِ؟ یُتھُے شُمرن نیوٗ، پٔتھۍ کِنۍ گٔے آواز، آہ پوٚترو، جگر ہو ژوٚٹ کھۄم لگیو، بنہٕ بہور شُمرس اَتھِ۔ بہٕ ہسا ہٮ۪مہٕ اَتھ پھرِ تل اوسہم نازنیٖن، میانہِ جگر پارٕ۔ مدیٖنہٕ، مدیٖنہٕ نِمہٕ، مدیٖنہٕ نِمہٕ۔ پھرِ تل ہٮ۪مہٕ نہٕ مدیٖنہٕ نِمہٕ۔ وَن وَوُر سُمرس اَتھِ۔ بہٕ ہسا نِمہٕ مدیٖنہٕ، بہٕ کَتہِ نِمہٕ؟ بہٕ ہسا نِمہٕ مدیٖنہٕ پانَس سۭتۍ۔ آ لگیو، بہٕ نِمہٕ مدیٖنہٕ، بہٕ وَوُر شُمرس اَتھِ۔ اور نسا ترٛاوَتھ نہٕ بہٕ شُمرس اَتھِ۔ میانہِ جگر پارٕ، بہٕ ہسا نِمہٕ پانس سۭتۍ۔ کوٚت واتناوَتھ؟ مدیٖنہٕ۔ تٔتی ؤنِو نا یہِ ہاوت تٔتی ییٚتہِ پنٕنۍ۔ تٔسۍ نِش ساوت۔ تٔسۍ نِش ہے، حق ہسا اوس ودنُک جناب فاطمہ زہراہس۔ ہے، بہٕ ہسا نِمہٕ، بہٕ ہسا نِمہٕ پنٕنۍ ییٚتہِ حضرت فاطمہ زہراہس نِش۔ نہ حض، تیٚلہِ کٔرِو اکھ اکھ نٲر تُلِو تیٚلہِ۔ آ پوٚترو، آ جگرو، ہسا بہٕ کِتھ پٲٹھۍ، بہٕ کِتھ پٲٹھۍ نِمہٕ سُمرس اَتھِ؟ بہٕ کِتھ پٲٹھۍ کرٕ تس حوالہٕ؟ بہٕ ہسا نِمہٕ مدیٖنہٕ تٔتی ییٚتہِ پنٕنۍ۔ آے میانہِ جگر پارٕ، بہٕ ہسا نِمہٕ مدیٖنہٕ۔ آ لگیو تٔتی ییٚتہِ پنٕنۍ۔ تٔسۍ نِش ساوت۔ تٔسۍ نِش۔ بس۔ اما جگر پارٕ، اما جگر پارٕ، اوے، اوے نیوٗ سُہ شُمرن، اوے نیوٗ نہٕ مےٚ شُمرس اتھٕ منٛز چون سر میانہِ جگر پارٕ۔ ہے، کِتھ پٲٹھۍ ہٮ۪کہٕ کٔرِتھ؟ بہٕ ہسا ہاوٕ ییٚتہِ فاطمہ زہراہس۔ ہے، تٔمۍ عمرِ للنومُت چھُکھ، سُہ رٹہِ یہِ سر کۄچھِ منٛز، سُہ للناوِ یہِ سر کۄچھِ منٛز۔ اما جگرو۔ ہے، ؤنِو نا، یہِ قیامت وٕچھی یام، قیامت وٕچھی یام۔ آ لگیو تصحبا سب۔